میانہِ جوانا، تمام انسانن کمیُک حکم؟ تمام رسولن کمیُک حکم؟ حضور علیہ الصلوۃ والسلامن الگ کمیُک حکم؟ ازواج مطہراتن کمیُک حکم؟ با ایمانن دۄن جاین کمیُک حکم؟ اگر کانٛہہ مہربٲنی کرِ، سُہ گٔنٛزرایہِ، أسۍ کۭتیاہ آیات پرو تہٕ أسۍ کۭتیاہ احادیث پرو۔ ترٛےٚ حدیث پٔرۍ مےٚ أتھۍ پٮ۪ٹھ۔ عبداللہ بن مسعود سُنٛد موقوف تہٕ زٕ پٔرۍ مےٚ مرفوع۔ تمہِ برونٛٹھ تھٲیِو سا نظر وۄنۍ۔ اوٚتانۍ اوس پٔتمٮ۪ن قومن تہِ تقوہُک حکم، یتھ امتس تہِ تقوہُک حکم۔ تمہِ سۭتۍ تہِ گوٚو ثٲبت، یہِ چھُ تمام انسانن تقوہُک حکم۔ مگر ییٚمہِ آیتہِ سۭتۍ گژھِ ثٲبت، بالتصریح، صراحتاً، کہِ پرٛٮ۪تھ فردس، پرٛٮ۪تھ خاتوٗنہِ، پرٛٮ۪تھ انسانس چھُ تقوہُک حکم دِوان اللہ پاک۔ پٔرِو سورہ بقرہ، آیت نمبر 21۔ زٕ چیٖز بوٗزِو، زٕ چیٖز یتھ آیتس منٛز۔ اللہ پاک فرمان، یا ایھا الناس۔ اے، تُہۍ چھِوا ییٚتہِ؟ چلو، یہِ آیت رُکٲیِو۔ سورہ بقرہٕچ آیت نمبر 21 رُکٲیِو۔ أسۍ پرو آیت نمبر 1، سورۃ النساء۔ تُہۍ گٔنٛزرٲیزیو اتقوا، اتقوا کٔژِ لٹہِ یتھ منٛز؟ یا ایھا الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله۔ کٔژِ لٹہِ؟ واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا۔ سورہ نساءٕچ آیت نمبر 1۔ اتھ آیتس منٛز کٔژِ لٹہِ فرماوان خداے؟ کمن؟ تمام انسان۔ یا ایھا الناس، اے لوکو، اتقوا اللہ۔ اللہ پاک سُنٛد کیٛاہ کٔرِو اختیار؟ جوانو، بہٕ چھُس نہٕ تکبر کران کینٛہہ، بہٕ وَنہٕ تۄہہِ واضح الفاظن منٛز، جو میں بیان کرنے جا رہا ہوں آج کی مجلس میں، تۄہہِ آسہِ نہٕ اوکُن 70 ؤرین تہِ ذہنٕے گوٚمُت، 70 ؤرین منٛز زانٛہہ۔ پرنٕچ تہٕ بوزنٕچ چھنہٕ کتھٕے۔ واضح کرتا۔ تۄہہِ آسہِ نہٕ ذہنٕے اوکُن گوٚمُت۔ بہٕ چھُس تۄہہِ برونٛٹھ، بہٕ چھُس اہمیت کران تقوہٕچ بیان۔ کمِچ؟ کمِچ؟ اللہ اکبر۔ بوٗزِو وۄنۍ، تمام انبیاہو دیُت پانہٕ پننِس پننِس امتس تقوہٕچ دعوت۔ اوٚتانۍ اوس قرآن کران بیان، وُنہِ تہِ چھُ قرآنٕے، مگر وۄنۍ یی تۄہہِ سمجھ، پرٛٮ۪تھ کٲنٛسہِ پیغمبرن دِژ پننِس پننِس امتس کمِچ دعوت؟ تقوی چھُ کامن۔ آدم علیہ السلام سٕنٛدِ پٮ۪ٹھ حضور علیہ الصلوۃ والسلام سٕنٛدِس امتس تام۔ یہِ چھُ سورۃ الشعراء۔ کیٛاہ؟ سورۃ الشعراء۔ بسم اللہ الرحمن الرحیم۔ بوٗزِو حضرت نوح علیہ السلام سٕنٛز پننِس قومس تقوی دِنٕچ دعوت۔ فرماوان، کذبت قوم نوح المرسلین۔ نوح علیہ السلام سٕنٛدۍ قومن جُٹلٲے رسول۔ نوح علیہ السلام سٕنٛدۍ قومن جُٹلٲے رسول۔ اذ قال لهم اخوهم، ییٚلہِ قومِ نوحس فرموو نوح علیہ السلامن، کیٛاہ نصیحت کیٛاہ کٔرنکھ؟ الا تتقون، کیٛاہ میانیو امتیو تقوی کٔرِو نا اختیار؟ گوٚو امیُک مطلب 1365 ؤری اوس نوح علیہ السلامس عمرِ مبارک۔ نوح علیہ السلامس اوس اصلی اسمِ مبارک عبدالغفار۔ عبدالغفار۔ 1365 ؤری ٲس تِمن عمرِ مبارک۔ یُس تۄہہِ بوٗزمُت چھُ 950 ؤری، 950 ؤری، 950 ؤرین چھُ تِمو تبلیغٕے یوت کوٚرمُت۔ دوٚپُس، خدایا، 950 ؤرین کیٛاہ اوس نوح علیہ السلام قومس فرماوان؟ فرمووُن، اذ قال لهم اخوهم۔ نوح الا تتقون۔ اے میانیو قوم کیو لُکو، میانیو امتیو، تقوی کٔرتو اختیار۔ تقوی کٔرتو اختیار۔ وٕچھوٕ، ییٚلہِ تُہۍ یہِ قرآنُک مقام پٔرِو نا، سورۃ الشوریٰ، أتھۍ نوح علیہ السلام سٕنٛدِس قومس تقوٕچ دعوت دِنٕچ ییٚلہِ ذِکِر کران خۄداے، اتٮ۪ن پٔرِو تُہۍ بیٚیہِ دۄیہِ لٹہِ۔ کٔژِ لٹہِ؟ دۄیہِ لٹہِ۔ فاتقوا اللہ واطیعون۔ اللہ پاک سُنٛد تقوی کٔرِو اختیار، بیٚیہِ کٔرِو اطاعت۔ بیٚیہِ پٔرِو تُہۍ، فاتقوا اللہ واطیعون۔ اللہ پاک سُنٛد تقوی کٔرِو اختیار، بیٚیہِ کٔرِو اطاعت۔ أکِس مقامس پٮ۪ٹھ کٔژِ لٹہِ؟ کٔژِ لٹہِ؟ پٔکِو وۄنۍ پٔرِو حضرت ہود علیہ السلام۔ کُس، کُس، کُس؟ ہود علیہ السلام۔ جلدی حض، ٹائم چھُنا کم، ٹائم چھُ کم۔ حضرت ہود علیہ السلام، سورۃ الشوریٰ، ییٚلہِ تِمو دِژ پننِس قومس دعوت، کمِچ دعوت دِژٕکھ؟ اذ قال لهم اخوهم ہود، ییٚلہِ قومِ ہودس فرمو ہود علیہ السلامن، قومِ عادس فرمو حضرت ہود علیہ السلامن، قومِ عادس، ہود علیہ السلامن، کذبت عاد المرسلین، قومِ عادن جھٹلٲے تمام رسول۔ اذ قال لهم اخوهم ہود، ییٚلہِ یِمن ہود علیہ السلامن فرمو کیٛاہ؟ الا تتقون۔ جوانا، وٕچھ مےٚ کُن، وٕچھ مےٚ کُن، مےٚ کُن وٕچھ۔ از سمجھ تہٕ مہربٲنی کٔرِتھ تقوی کیٛاہ گوٚو، تقوٕچ اہمیت۔ نِندٕر ما کھٔژ؟ نہ حض۔ ہود علیہ السلام دِژ پننِس قومس، قومِ عادس کمِچ دعوت؟ اتٮ۪ن تہِ پٔرِو تُہۍ بیٚیہِ دۄیہِ لٹہِ، ترٛیٚیہِ لٹہِ۔ کٔژِ لٹہِ؟ ترٛیٚیہِ لٹہِ۔ تھٲیِو نظر۔ فاتقوا اللہ واطیعون۔ فاتقوا اللہ واطیعون۔ واتقوا الذی امدکم بما تعملون۔ ترٛیٚیہِ لٹہِ فرماوان خۄداے سۭتۍ، ہے تقوی، تقوی، تقوی۔ سبحان اللہ۔ کُس چھُ قرآن پران؟ کُس چھُ قرآن پران؟ اپُز ونان باخۄدا۔ حضرت صالح علیہ السلام کُس؟ بوٗزِو وۄنۍ تٔمۍ سٕنٛز دعوت۔ یہِ تہِ چھُ سورۃ الشوریٰ۔ بسم اللہ الرحمن الرحیم۔ کذبت ثمود المرسلین۔ قومِ ثمودن جھٹلٲے رسول۔ اذ قال لهم اخوهم صالح۔ ییٚلہِ تِمن صالح علیہ السلامن فرمو، کیٛاہ فرمونکھ؟ الا تتقون۔ کیٛاہ تُہۍ کٔرِو نا تقوی اختیار؟ تقوی کٔرۍتو اختیار۔ دوستو، اتھ مقامس پٮ۪ٹھ تہِ چھُ خۄداے بیٚیہِ دۄیہِ لٹہِ فرماوان۔ کٔژِ لٹہِ؟ کٔژِ لٹہِ؟ دۄیہِ لٹہِ۔ فرماوان، فاتقوا اللہ واطیعون، فاتقوا اللہ واطیعون۔ یِمن عادت چھُ نا چھکرٮ۪ن، حکایتن، لٲلن، مجنون قصن تہٕ کہانین، تِمو لٲگۍ پانہٕ ؤنۍ اکھ أکِس کُن اشارٕ کرٕنۍ۔ تِمن ما یی سرور؟ تِمن چھُ کانہ ناو سُکھ ضرورت أکِس گھنٹس۔ اکھ گھنٹہٕ مۄکلیو، پتہٕ چھُنہٕ تِمن بازرس منٛز یِوان اَتھے یہِ حلال کیٛاہ گوٚو تہٕ حق کیٛاہ گوٚو تہٕ بٲطل کیٛاہ گوٚو۔ بہرحال، تُہۍ چھِو لولہٕ سان آمٕتۍ، شوقہٕ سان آمٕتۍ، محبت آمٕتۍ اللہ پاک سٕنٛدِ رضا خٲطرٕ۔ تقریباً چھِ کٔشیٖرِ ہٕنٛدِ پرٛٮ۪تھ ڈسٹرکُک جوان ییٚتہِ۔ تقریباً۔ تَمہِ نظرٕ گٔے۔ سورۃ الشوریٰ، اتھ مقامس پٮ۪ٹھ چھُ دۄیہِ لٹہِ اللہ پاک فرماوان، امہِ پتہٕ، فاتقوا اللہ واطیعون، فاتقوا اللہ واطیعون۔ کٔژِ لٹہِ؟ پٔکِو سا حضرت ابراہیم علیہ السلام۔ کُس؟ ابراہیم علیہ السلام۔ پٔرِو سورۃ العنکبوت۔ وَإِبْرَاهِيمَ إِذْ قَالَ لِقَوْمِهِ، ییٚلہِ فرمو ابراہیم علیہ السلامن پننِس قومس، پننِس قومس۔ کیٛاہ فرمونس؟ اعبدوا اللہ، اے میانیو امتیو، خداے سٕنٛز کٔرِو عبادت۔ کیٛاہ کٔرِو؟ عبادت۔ سُہ تہِ بوٗزِو۔ واتقوه۔ سبحان اللہ۔ اکھ کٔرِو اللہ پاک سٕنٛز عبادت، بیٚیہِ کٔرِو واتقوه، تٔمۍ سُنٛد تقویٰ اختیار۔ سبحان اللہ۔ یہِ کٔمۍ سٕنٛز دعوت؟ ابراہیم علیہ نبی علیہ الصلوۃ والسلام۔ ؤنِو بڑِ۔ ناراض گٔژھۍزیو نہٕ، تُہۍ دیٖزیو پوٚز جواب، یِم تُہۍ میانہِ موٗجوٗب ؤنِو۔ تۄہہِ چھا ییٖژاہ آیتہٕ تقواہَس پٮ۪ٹھ زانٛہہ بوٗزمٕژ؟ پٔکِو، حضرت لوٗط علیہ السلام۔ کُس؟ ییٚلہِ تٔمۍ دِژ دعوت، سورۃ الشعراء، بسم اللہ الرحمن الرحیم، کذبت قوم لوط المرسلین۔ قومِ لوٗطن کوٚر مرسلینن، رسوٗلن تکذیب، تِمو جُٹلٲے رسوٗل، تِمو کوٚر نہٕ تصدیق تہٕ اقرار کینٛہہ۔ اذ قال لهم اخوهم لوط الا تتقون۔ ییٚلہِ لوٗط علیہ السلامن تِمن فرموو پننِس قومس، کیٛاہ تُہۍ کٔرِو نا تقویٰ اختیار؟ سبحان اللہ۔ اتھ مقامس پٮ۪ٹھ تہِ چھُ بیٚیہِ اکہِ لٹہِ، فاتقوا اللہ واطیعون۔ یِمن 20 دۄہن روزدر جوانو، از کٔرِو غور، روزدر چھِوا روٗدمٕتۍ کِنہٕ فاقے چھِو روٗدمٕتۍ؟ از کٔرِو غور، عبادت چھوا کٔرمٕژ کِنہٕ ایٚگزرسایز چھو کٔرمٕژ؟ تقویٰ۔ روزٕ چھنہٕ مقصوٗد، روزٕ چھنہٕ مطلوٗب، روزٕ چھِ سبب، وسیلہٕ، ذٔریعہٕ تقواہَس۔ بے شک، بے شک، بے شک۔ ییٚلہِ نہٕ تقویٰ گوٚو حٲصِل، اَمیُک مطلبٕے گوٚو، أمۍ چھُنہٕ روزدر روٗدمُت کینٛہہ، أمۍ چھِ فاقہٕ دِتمٕتۍ۔ یِتھ پٲٹھۍ نماز چھِ، ان الصلاۃ تنہی عن الفحشاء والمنکر، نماز چھِ رُکاوان بے حیٲیی نِش، منکراتو نِش۔ مگر نماز پٔرِتھ مسجد منٛزٕے امام صٲبس أتھی غیبت۔ تاجدارِ کائنات پران پرٛٮ۪تھ خطبۃ الحاجہ پتہٕ تِم آیتہٕ، یِمن آیتن منٛز ترٛیٚیہِ لٹہِ چھُ خۄداے ہٮ۪س دِوان، تاجدار تہِ اوس ہٮ۪س دِوان، تقویٰ، تقویٰ تہٕ تقویٰ۔ یہِ گٔے نبی سٕنٛز دعوت۔ وۄنۍ باسیوا تۄہہِ تھوڑا أتھۍ پٮ۪ٹھ یِمو قرآنِ مجیٖد کیو آیے کریٖمو سۭتۍ کہِ تقوی چھُ سورُے؟ کتھ کٔرۍتو۔ پٔکۍتو برونٛٹھ۔ یِم آیات چھِنہ خۄداے کران بیان۔ کیٛاہ کران بیان؟ آیات۔ تۄہہِ کھٔژوٕ نِندٕر؟ یِمن آیاتن ہُنٛد بیان کرنُک مقصد کیٛاہ چھُ؟ دٔپِو، اَسہِ چھَنہٕ پتہ۔ قرآن دپان سورہ بقرہس منٛز، کذالک یبین اللہ آیاتہ للناس، للناس۔ میانہِ محبوبہ، اسی طرح چھُ اللہ پاک یِم آیات کران واضح بیان، یا تُہنٛدِ ذٔریعہٕ معجزات ہاوان، نشٲنی ہاوان۔ کیوں؟ لعلہم یتقون، تاکہ سٲری بنن تقویٰ گزار۔ قرآن کہِ نٲزِل کرنُک مقصد تقویٰ، دعوت انبیاءُک مقصد تقویٰ۔ پرٛٮ۪تھ انسٲنی فردس، پرٛٮ۪تھ کائنات کِس انسانس دعوت تقویٰ۔ نبی پاکن ہٕنٛز پرٛٮ۪تھ خطبس منٛز دعوت تقویٰ۔ روزن ہُنٛد مقصد کیٛاہ؟ تقویٰ چھُ کیٛاہ؟ تُہۍ چھِوا ییٚتہِ؟ اہن حظ۔ وۄنۍ وَنو بیٛاکھ کَتھ، یہِ نہ ناراض گٔژھِو۔ قابیلن کٔر قۄربٲنی، ہابیلن تہِ کٔر قۄربٲنی۔ یِم کٔمۍ سٕنٛدۍ نیٚچوۍ؟ آدم علیہ السلام سٕنٛدۍ زٕ فرزند۔ قابیلن کٔر قۄربٲنی، تھٲوٕن پہاڑس پٮ۪ٹھ۔ ہابیلن کٔر قۄربٲنی، تھٲوٕن پہاڑس پٮ۪ٹھ۔ تَمہِ ساتہٕ اوس یِہوٚے طریٖقہٕ، نار آو تہٕ تٔمۍ نی ہابیل سٕنٛز قۄربٲنی۔ یعنی اَمیُک مطلب گوٚو، ہابیل سٕنٛز قۄربٲنی گٔے قبوٗل۔ ہابیل سٕنٛز قۄربٲنی گٔے قبوٗل۔ تی گوٚو نا اَمیُک مطلب؟ قرآنن کیٛاہ کوٚر بیان؟ وارٕ بوٗزِو، وارٕ بوٗزِو۔ یُس أسۍ یہِ نماز چھِنہ پران، دِیِو قرآن اوٗرۍ۔ قرآن دِیِو اوٗرۍ۔ مےٚ چھُنہٕ اَتھ سۭتۍ غرض نمازِ تۄہہِ ثواب میلِوا۔ مےٚ چھُنہٕ غرض اَتھ سۭتۍ۔ نٮ۪مازِ ثواب میلیا یا نہ میلیا؟ بہٕ کَرٕ أکِس چیٖزَس پٮ۪ٹھ قسم، بہٕ کَرٕ قسم۔ یہِ چھُنا قرآن؟ یہِ چھُنا قرآن؟ اہن حظ۔ بہٕ چھُس حلف تُلان، حلف ییٖتٮ۪ن مُسلمانن برونٛٹھ کَنہِ۔ قبوٗل کرن وول، نہ کرن وول چھُ، سُہ چھُ خۄدایس تام، سُہ چھُنہٕ مےٚ تام کینٛہہ۔ سُہ دِیہِ کٲنٛسہِ نٮ۪ماز پرنٲوِتھ تہِ لچھِ بزن وقتن ہُنٛد ثواب، دَپٮ۪س، یہِ چھِ میٲنۍ مرضی۔ خۄدایے چھُ۔ مگر یوٚتام مےٚ تۄہہِ پٮ۪ٹھ نظر چھِ تہٕ مسجدن منٛز یوٚتام بہٕ اژان چھُس، حلف چھُس تُلان، شریعتن چھَنہٕ یہِ نٮ۪مازٕے یۄس تُہۍ نٮ۪ماز چھِو پران۔ حلف چھُس تُلان۔ بے شک، بے شک۔ یہِ چھَنہٕ نٮ۪مازٕے شریعتن یۄس تُہۍ نٮ۪ماز چھِو پران۔ یتھ منٛز نہٕ ارکانن ہٕنٛز تعدیل آسہِ، یتھ منٛز نہٕ ارکانن ہٕنٛز تعدیل آسہِ، سۄ چھےٚ نٮ۪ماز؟ 50 لٹہِ پرنٲو تاجدارن اکہِ دۄہ پانس برونٛٹھ کنہِ، سۄ کۭژاہ نٮ۪ماز نَے۔ ارٕ پانس کھےٚ کتھ پانس۔ 50 لٹہِ۔ یہِ چھِ سٲرٕے فارمیلٹی۔ یہ اندر والی کائنات نہیں ہے، یہِ چھُ بس جسم۔ بیت المسجد منٛز سُے فتنہٕ یُس ساروی کھۄتہٕ گۄڈٕ آسہِ نٮ۪مازِ گژھان۔ ژھۄپہٕ کری نہٕ۔ تُہۍ آزمٲیزیو یہِ۔ ژھۄپہٕ کری نہٕ سُہ۔ وجہ کیٛاہ چھُ؟ مقصوٗدٕے ییٚلہِ نہٕ پتہ چھِ، مطلوٗبٕے ییٚلہِ نہٕ پتہ چھِ، منزلٕے ییٚلہِ نہٕ پتہ چھِ، اَسہِ چھُ پتہ فاقہ چھُ 14 گھنٹن دیُن، ہتا تٔمِس کیٛاہ گژھِ فاقہٕ سۭتۍ؟ تٔمِس ہا چھُ چون اصلاح چھُ سُہ یژھان۔ چٲنۍ سٲرٕے اصلاح چھِ تقواہس منٛز۔ بہٕ گوس حٲران۔ یہِ چھُ امام غزالی سٕنٛز احیاء العلوم۔ یہِ کیٛاہ چھُ یتھ ییٚمہِ سایڈٕ لیکھِتھ؟ 1 تہٕ 2۔ اہن حظ۔ اتھ چھِ ستھ حصہٕ۔ کٔژ؟ ستھ حصہٕ۔ یہِ چھُ گۄڈٕنِکۍ زٕ حصہٕ عربِکس منٛز چھِ یہِ امام غزالی۔ اورٕ بوٗزِو۔ ستن حصن منٛز چھُ، اتھ چھُ کوٚرمُت اتحاف السعادة للمتقین شرح 40 جلدن منٛز۔ اگر علماء چھِ ونان، اگر یہِ کتاب پرِ کانٛہہ، مطالعہ کرِ، سورُے دیٖن چھُ اتھ منٛز۔ میلیو پران، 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 گوس اتھ منٛز نہٕ تقویٰ کُنی جایہِ۔ بہٕ گوس حٲران، اما اتھ منٛز کیٛازِ نہٕ تقویٰ؟ پران، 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 زُہد تہِ، ورع تہِ، زکوٰۃ تہِ، نماز تہِ، روزٕ تہِ، حج تہِ، تلاوت تہِ، بیٚیہِ نہٕ ظٲہری یوت کینٛہہ، بٲطن تہِ، اعمال تہِ، عبادات تہِ، اخلاق تہِ، معاشرت تہِ، معاملات تہِ، تمام مسائل أنۍمٕتۍ، تمام بیانات۔ ییٚلہِ بہٕ پران، پران، پران گوس، یہِ کیٛاہ وجہ؟ دپان، ییٚمِس یہِ سٲرٕے کتاب ذہنس منٛز ژاے، پتہٕ سٲرٕے اتھ پٮ۪ٹھ عمل کرن، ییٚمِس امام غزالی سٕنٛز ستھ حصہٕ احیاء العلوم وجودس منٛز ژاے، یہِ سورُے کٔرِتھ چھُس پتہٕ تقویٰ حٲصِل گژھان۔ تکبیر! اللہ اکبر! یا رسول اللہ! یا رسول اللہ! یا علی، یا علی! یہِ چھُنہ گاش ییٚلہِ چھُنہ آسان، تۄہہِ چھُو وُچھمُت؟ ییٚلہِ آمہس چھُنہ، آمہس نہٕ، یُس انہِ گٔٹِس منٛز آسہِ نا، ییٚمِس نہٕ پنُن پلو تہِ انہِ گٔٹِس منٛز اَتھِ یی، پنُن اَتھٕ تہِ اَتھِ یی، اگر تٔمِس آفتاب گژھِ نا برونٛٹھ کنہِ کھڑا اچانک، تٔمِس کیٛاہ گژھِ؟ تٔمِس گژھِ دُگوش، تٔمِس چھُ چکر یِوان۔ یہِ کتھ پٮ۪ٹھ ووٚن مےٚ؟ زٕے وَتہٕ چھو تۄہہِ أزکٮ۪ن مےٚ عٲجِز سُنٛد واز بوزن والٮ۪ن۔ یہِ چھُنہٕ میون واز، یہِ چھُ قرآن۔ زٕے وَتہٕ چھو تۄہہِ۔ یا چھُ تۄہہِ بالکل نعوذ باللہ دیٖنس بُتھ پھِرُن۔ نعوذ باللہ۔ تُہۍ دٔپِو، ہے، یہِ کیٛاہ سا کرو، کوٚت سا گژھو، اور کوٚت سا واتو؟ نتہٕ چھُ تۄہہِ سُنہری موقعہٕ وٕنکیٚنس پنٕنۍ زندگی نَیہِ سرٕ شروع کرٕنۍ۔ یہِ چھُ سورُے یہِ تُہۍ کران چھِو، یہِ چھُ سورُے ظٲہِر۔ اتھ چھُ طبرانیس منٛز حدیث، المعجم الاوسطس منٛز مےٚ پوٚرمُت، نہ، اوسطس منٛز، صغیرس منٛز، اوسطس منٛز حدیث پوٚرمُت، یۄس تٕژھ چھےٚ نا تٕژھ، ییٚمہِ سۭتۍ أسۍ وَرَنڈاہَس چھِ تٕژھ کران۔ پتہٕ چھِنہٕ أسۍ سُہ تٕژھ تھاوان أنٛدرٕ کنہِ کینٛہہ، أسۍ چھِ نیٚبرٕ کنہِ تھاوان، تَتھ چھِنہٕ قدر اَسہِ نِش کینٛہہ۔ فرماوان یِتھَے پٲٹھۍ چھِ یہِ تٕژھ بنان یہِ نٮ۪ماز تہٕ دِوان چھُس اللہ پاک واپس دٲرِتھ۔ جو میں سر بسجدہ ہوا کبھی تو زمیں سے آنے لگی صدا۔ تیرا دل ہے صنم آشنا، تجھے کیا ملے گا نماز میں۔ ڈاکٹر اقبال ونان رحمہ اللہ، چشمہِ وندس تتھ قبرِ۔ ییٚلہِ قابیلس قربٲنی گٔے نہٕ قبوٗل کینٛہہ، ہابیلس گٔے۔ خۄدایَن کٔر تَمِچ ذِکر قرآنس منٛز۔ وٕچھ کیٛاہ ووٚنُن۔ دوٚپُن، "انما یتقبل اللہ من المتقین۔" دوٚپُن، خۄداے چھُ تٔمۍ سٕنٛزٕے یٲژ نیکی کران قبوٗل، ییٚمِس تقویٰ آسہِ۔ سبحان اللہ۔ مےٚ دِیِو وننہٕ بُزرگو، کٲنٛسہِ ہُنٛد صدقہٕ نہٕ قبوٗل، کٲنٛسہِ ہُنٛد زکوٰۃ نہٕ قبوٗل، کٲنٛسہِ ہُنٛد مسجدِ چندٕ کرُن نہٕ قبوٗل، کٲنٛسہِ ہُنٛد نماز پرٕنۍ نہٕ قبوٗل، کٲنٛسہِ ہُنٛد مسجد نیرُن سحرس نہٕ قبوٗل، سحری نہٕ قبوٗل، افطار نہٕ قبوٗل۔ تو وہ کیسے بولتا ہے، کیا بولتا ہے؟ اتھ چھِ ونان عربیس منٛز حصر، حصر۔ ہاے صاد ترے۔ تُہۍ پٔرۍزیو، اپارِ کنہِ چھِ أسۍ اہل الحدیث برادری۔ مےٚ کوٚر زورٕ اَمی تفسیٖرُک منتخب، تاکہِ تۄہہِ جوانن یی سمجھ، یِمن تہٕ اَسہِ درمیان ییٖتۍ اختلافات چھِ۔ اختلافات آسنہٕ باوجود وہ ہمارے بھائی ہیں، ہم ان کے بھائی ہیں۔ وہ مسلمان ہیں، ہم بھی مسلمان ہیں۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ ییٚتہِ چھُ درٛیگامُک کیٛاہ وَنہِ کانٛہہ بہٕ نیٖرِتھ، بہٕ نیرٕ درٛیگام منٛز، پَتہٕ کَرِ شامَس مسجد منٛز فتنہٕ کھڑا۔ دَپہِ ہے، أمۍ کیٛاہ ووٚن یہِ؟ ییٚتہِ کَس چھُنہٕ کٔشیٖرِ منٛز رِشتہٕ پانہٕ ؤنۍ؟ بستی منٛز گوٚو رِشتہٕ، پانہٕ ؤنۍ گوٚو ہمسایہِ گرُک، پِترات، خانٛدر، فنکشنز، فتنہٕ گوٚو ممبرس پٮ۪ٹھ۔ جوانو، کتھ سٔنِو، کتھِ سٔنِو، دٮ۪ماغس یِیِو کٲم۔ تٔمِس مولویس مہٕ دِیِو ممبرس پٮ۪ٹھ جاے، یُس مسجد بنایہِ زٕ مسجد، غرض بنایہِ زٕ غرض، اورٕ کھسہِ تہٕ بس فتنہٕ، اورٕ آو تہٕ بس فتنہٕ، بس مخالفت۔ مولوین تہِ چھُس بہٕ گُزٲرِش کران، جوانس ؤنِو تی، یہِ أمِس زندگی منٛز بکار لگہِ۔ سانہِ مجلسہِ منٛز چھِ اہل حدیث آسان، بہٕ چھُس شانِ اللہ پران۔ تِم چھِنہٕ پران ماروکھا، بہٕ چھُس پران، مےٚ چھُنہٕ تِم اعتراض کران کینٛہہ۔ تۄہہِ کھٔژوٕ نِندٕر؟ اس لیے ہاں، اختلافات چھِ، تِم چھِ علمی۔ کیٛاہ چھِ؟ علمی۔ سۄ چھَنہٕ لیٚکھ لیٚکھ چھَنہٕ تَتھ منٛز کینٛہہ۔ تَتھ منٛز چھُنہٕ نالَس تھپھ کِہیٖنۍ تہِ۔ بیٛاکھ بیمار۔ جوانو، تُہۍ نِیِو کمانڈ، کمانڈ نِیِو تُہۍ۔ ڈسٹرکٹ بڈگومٕے یوت روٗد وۄنۍ کُنہِ کُنہِ جایہِ سُہ، ییٚتہِ نہٕ جوان کمانڈ چھِ نِوان۔ تۄہہِ چھُو کھڑا گژھُن، پردٕ چھُ تھوٚد تُلُن۔ اہن حظ۔ یُس مجلس امنس خراب کرِ، اس کو پٹک کے باہر کرنا ہے۔ تفسیر چھِ قاضی شوکانی صٲبٕنۍ، ناو چھُس فتح القدیر۔ تِم چھِ لیکھان اتھ منٛز، فرماوان، انما گوٚو حصر۔ وٕچھِو کیٛاہ لیکھان، دپان، یعنی متقی سٕنٛزٕے یٲژ نیکی چھِ قبوٗل گژھان، بیٚیہِ چھَنہٕ کٲنٛسہِ نیکی قبوٗل گژھان۔ یہِ گوٚو تقویٰ۔ پٔکِو بوٗزِو بیٛاکھ۔ تَمے چھُ أتھۍ آیتس تحت حافظ ابن کثیر لیکھان تفسیر ابن کثیرس منٛز۔ فرماوان حضرت ابو درداء رضی اللہ تعالیٰ عنہ، فرماوان، اگر مےٚ پتہ لگہِ کہِ میٲنۍ اکھ نماز گٔے قبوٗل، یہِ کینٛژھا دُنیاہس منٛز چھُ، اگر تہِ سورُے آسہِ مےٚ نِش، تَمہِ کھۄتہٕ زیادٕ چھُم پسنٛد اگر مےٚ پتہ لگہِ اکھ نماز گٔے قبوٗل۔ کیٛازِ حظ چھُے پسنٛد؟ دپان کیٛازِ؟ پتہٕ پٔرٕن یِہوٚے آیت، دوٚپُن، انما یتقبل اللہ من المتقین۔ دوٚپُن، خۄداے دپان، بہٕ چھُس قبوٗل کران متقیس۔ تَمیُک مطلب گوٚو، ییٚلہِ مےٚ اکھ نماز قبوٗل گٔے، بہٕ چھُس متقی۔ بہٕ چھُس متقی۔ تۄہہِ کھٔژوٕ نِندٕر؟ اللہ اکبر، اللہ اکبر۔ بُزرگو، بہٕ رُکہٕ نہٕ کینٛہہ، مےٚ ہٮ۪مو بہٕ تۄہہِ وۄنۍ جواب۔ 7-8 مِنٹ چھِ، 8 مِنٹن تام کوتاہ واتہٕ بہٕ اَن؟ مےٚ ہیوٚک نہٕ گۄڈٕنیُک حصہٕ تہِ موضوعس کمپلیٖٹ کٔرِتھ کِہیٖنۍ تہِ۔ امام قرطبی لیکھان، اس سے قبل أسۍ چھِ بجہِ عیٖز پٮ۪ٹھ کران قربان ماز تہٕ خوٗن۔ سورہ حج، اللہ پاک فرمان، "لن ینال اللہ لحومها"، دپان، مےٚ نِش چھُنہٕ ماز واتان۔ ولا دماؤها، نہ چھُ مےٚ نِش خوٗن واتان۔ تفسیر قرطبیس منٛز کیٛاہ چھُ عبداللہ بن عباس تہِ فرماوان، یعنی ان کی طرف ہرگز نہیں چڑھتا، نہ خوٗن تہٕ نہ ماز، انہیں ہرگز نہیں پہنچتا، نہ خوٗن تہٕ نہ ماز۔ تیٚلہِ کیٛاہ؟ ولكن يناله التقوى منكم۔ تُہنٛدِس دِلس منٛز ییٚمِس ییٚمِس منٛز تقویٰ آسہِ، قربان کوٚرتن جانور، نہ واتہِ ماز تور نہ خوٗن، چانہِ دِلُک تقویٰ واتہِ۔ چانہِ دِلُک تقویٰ واتہِ۔ چانہِ دِلُک تقویٰ واتہِ۔ توجہ۔ اتھ لیکھان امام قرطبی تفسیر الجامع لاحکام القرآنس منٛز، تفسیر ابی سعود، تفسیر فتح القدیر، تفسیر السعدی، فرماوان، خداے چھُنہٕ یِہُنٛد خوٗن تہٕ ماز قبوٗل کران۔ دپان، تٔمِس تام چھُ واتان بس تقویٰ۔ دپان، یعنی ییٚمہِ چیٖزٕ سۭتۍ مقصوٗد آسہِ تۄہہِ رۄب سٕنٛز رضا، سُے چیٖز چھُ رۄب قبوٗل کران۔ تٔتھۍ چھُ نِوان پانس کُن۔ تٔتھۍ چھُ نِوان پانس۔ اور تٔمۍ سٕے شخصہٕ سُنٛد چھُ بوزان تہٕ تٔمِس چھُ ثواب کران عطا۔ پٔکِو برونٛٹھ بُزرگو، وۄنۍ گٔے عبادت، کانٛہہ تہِ عبادت، اوٚتام ٲس روزٕ، وۄنۍ گٔے کانٛہہ تہِ عبادت۔ پرٛٮ۪تھ کانٛہہ عبادت چھِ ذٔریعہٕ، یہِ تھٲیِو دِل کِس ژٔٹِس نقش کٔرِتھ۔ عبادت چھَنہٕ مقصوٗد کینٛہہ۔ پرٛٮ۪تھ کانٛہہ عبادت، حج، روزٕ، زکوٰۃ، پوٚز وَنُن، معاملات درست تھاوُن، رِشوت نِش بچُن، بیٚیِس مدد کرُن، حیا، شرم، یۄس تہِ کانٛہہ نیکی چھِ، دوستو، پرٛٮ۪تھ کانٛہہ عبادت چھِ سبب، ذریعہ، وسیلہٕ۔ پر سورہ بقرہ، آیت نمبر 21، یا ایھا الناس اعبدوا ربکم الذی خلقکم۔ اے لُکو، پروردگار سٕنٛز عبادت کٔرِو، پننِس رۄب سٕنٛز، ییٚمۍ تُہۍ پٲدٕ کٔرنو، والذین من قبلکم، بیٚیہِ کٔرِن تِم پٲدٕ یِم تۄہہِ برونٛٹھ ٲسۍ۔ خدایا، اَمہِ سۭتۍ کیٛاہ گژھِ؟ فرمووُن، لعلکم تتقون۔ پرٛٮ۪تھ کُنہِ عبادتُک مقصد کیٛاہ؟ تقویٰ۔ گوٚو، پرٛٮ۪تھ کانٛہہ عبادت کٔرِتھ میلیوس تقویٰ، تٔمۍ چھِ عبادت کٔرمٕژ۔ میلیوس نہٕ، أمۍ چھَنہٕ عبادتٕے کٔرمٕژ۔ أمۍ چھَنہٕ عبادتٕے کٔرمٕژ۔ أمۍ چھَنہٕ عبادتٕے کٔرمٕژ۔ بہٕ رُکہٕ ییٚتھی۔ وۄنۍ کَرٕ بہٕ یہِ بدل پٲٹھۍ کنکلیوٗڈ۔ چھا ٹھیٖک؟ گۄڈٕنِکِس حصس 10 مِنٹ چھِ، یہِ ؤنِو تیٚلہِ مایکہِ پٮ۪ٹھ تُہۍ۔ مایکہِ پٮ۪ٹھ ؤنِو۔ جزاک اللہ، جزاک اللہ۔ تھٲیِو تشریٖف۔ تھٲیِو تشریٖف۔ زون نعرٕ گٔے پتہٕ، تُہۍ بوٗزِو کتھ، کتھ سمجھِو۔ مےٚ چھُ الترغیب و ترہیبس منٛز، نعرس تھاوُس تھپھ۔ مےٚ چھُ الترغیب و ترہیبس منٛز پوٚرمُت، حافظ منذری کران حدیثس روایت، فرماوان، یُس مسجد منٛز گژھِ کتھ ہیٚچھناونہٕ کہِ نیتہٕ، یا یی مسجد منٛز کانٛہہ کتھ ہیٚچھنہٕ کہِ نیتہٕ، أمِس واتہِ نیتس قبوٗل حجُک ثواب۔ کمیُک، کمیُک، کمیُک؟ قبوٗل حجُک ثواب۔ قبوٗل حجُک ثواب۔ بہٕ پکہٕ جلدی، توجہ سان بوٗزِو بُزرگو۔ بہٕ کرٕ بدل پٲٹھۍ وۄنۍ کنکلیوٗڈ تقویٰ۔ أزکہِ مجلسہِ منٛز موضوع۔ اَسہِ اوس گۄڈٕنیُک حصہٕ تقوہٕچ۔ اَتھ پٮ۪ٹھ پرِ اَسہِ تقریباً 10-13 آیتہٕ۔ یہِ تہِ ووت نہٕ وُنہِ قرآن چو آیتو سۭتۍ یہِ حصہٕ اَنٛد کینٛہہ۔ وُنہِ چھِ اَتھ اکھ کینٛہہ مقامات بیان کرنے۔ مگر بہٕ چھُس یژھان تۄہہِ برونٛٹھ کنہِ اکھ مقام بیٚیہِ پرُن، سُہ پرٕ بہٕ اختتامس پٮ۪ٹھ۔ تۄہہِ چھا توجہ؟ حدیث یِم تہِ تقوی کِس اہمیتس پٮ۪ٹھ چھِنہ، تِمو منٛز پرٕ بہٕ اکُے حدیث۔ تِم چھِ تقریباً 15 کِنہٕ 12 حدیث مےٚ لیکھمٕتۍ۔ بہٕ پرٕ اکُے حدیث تقوی کِس اہمیتس پٮ۪ٹھ۔ امہِ حدیث پاک پتہٕ یِمو أسۍ سۭتی تقوی کِس معنس پٮ۪ٹھ۔ أتھۍ سۭتۍ کرو أسۍ اختتام۔ توجہ، اکُے حدیث پرٕ بہٕ۔ یہِ حدیث چھُ، کر سا تھپھ یتھ۔ یہِ حدیث چھُ مسند احمدس منٛز، سنن ابی داؤدس منٛز، ترمذیس منٛز، ابن ماجہس منٛز، دارمیس منٛز۔ حضرت عرباض بن ساریہ بڑِ پٔرِو رضی اللہ تعالیٰ عنہ روایت کران۔ اور حدیث بوٗزِو بزرگو، حدیث فیبریکیٹڈ موضوع نہیں ہے۔ تۄہہِ چھا توجہ؟ اہن حظ۔ فرماوان حضرت عرباض، آقا علیہ الصلوۃ والسلام اوٚن اکہِ دۄہ تشریف، یِمو پرنو نماز۔ ییٚلہِ نماز مۄکلٲوٕکھ پرنٲیِتھ تاجدارِ کائنات علیہ الصلوۃ والسلامو، امہِ پتہٕ گٔے اَسہِ کُن متوجہ۔ متوجہ گٔے تہٕ فرمووُکھ واز، اکھ مؤثر واز۔ فرماوان، کٲنٛسے رُکیو نہٕ اشک، پرٛٮ۪تھ کانٛہہ چھُ ودان۔ امہِ آیہِ فرموو تاجدارِ کائنات علیہ الصلوۃ والسلامو واز۔ فرمووُن، سٲنۍ دِل کھوٗژۍ۔ اکھ شخص گوٚو مجلس منٛز کھڑا، عرض کوٚر یِتھ پٲٹھۍ، یہِ گوٚو، کیٛاہ چھُ أمِس ناو؟ شوکت صٲب، أہٕنٛدِس مٲلِس کٔرِن خۄداے درجات بُلند۔ آمین۔ ییٚتہِ چھِ درٛیگامس منٛز واریاہ آسن وٲلۍ تہِ۔ تیٚلہِ اوسُس بہٕ پران، آز چھُس پران۔ ییٚلہِ أمۍ سٕنٛدۍ مٲلۍ تَمہِ ساتہٕ مےٚ ووٚن، ییٚتہِ مسجد منٛز نیٖرِتھ، دوٚپُن، اَتھ چھُ پٮ۪وان پرنس لِٹریچرُک ضروٗرت۔ اگر زانٛہہ پونٛسہٕ آسی، کِتاب آسی ضروٗرت، مےٚ ٲسۍ زِ وَنان۔ خۄدایا، قبر کرُس پُرنوٗر۔ قبر کرُس پُرنوٗر۔ قبر کرُس پُرنوٗر۔ اللہ اکبر۔ بزرگو دوستو، یِتھ پٲٹھۍ یہِ گوٚو تھوٚد، نہ حظ سادٕ زٕ۔ اَتہِ گوٚو اکھ شخصا کھڑا، عرض کوٚرُن، آقا، نصیحتا کٔروٕ آز تَمہِ آیہِ، باسان چھُ زن چھُو تۄہہِ الوداع گژھُن۔ تِتھ پٲٹھۍ کٔروٕ نصیحت، یِتھ پٲٹھۍ الوداع گژھن وول شخص چھُ نصیحت کران۔ آز کٔرِو نا اَسہِ کینٛہہ وصیتا۔ تُہۍ وٕچھِو تَتھ موقعس پٮ۪ٹھ کیٛاہ وصیت کرِ تاجدار۔ یَتھ موقعس پٮ۪ٹھ سٲری صحابہ چھِ وَدان۔ عرض کوٚرُکھ وَدان وَدان، وصیت کر حظ، نصیحت کر حظ۔ تاجدارِ کائناتو فرموو اورٕ واپس، فرمووُکھ آقا علیہ الصلوۃ والسلامو، اوصیکم بتقوی اللہ۔ صحابو، بہٕ چھُسو تۄہہِ وصیت کران تقویٰہٕچ۔ سبحان اللہ۔ اتھ موقعس پٮ۪ٹھ تہِ کیٛاہ؟ تقویٰ۔ تقویٰ، تقویٰ، تقویٰ۔ What means تقویٰ؟ توجہ۔ گستٲخی معاف، تُہۍ تھٲیزیو توجہ۔ أتھۍ پٮ۪ٹھ چھُ اَسہِ آز اختتام کرُن۔ تقویٰ کیٛاہ گوٚو؟ مولا علی رضی اللہ تعالیٰ عنہ فرماوان، تقویٰ گوٚو گۄنہس پٮ۪ٹھ یُس زور چھُ دِوان، اصرار کران گۄنہس پٮ۪ٹھ، یہِ زور ترک کرُن، یہِ اصرار گۄناہ ترک کرُن، گۄناہ نِش پتھ ہٹُن، عبادت کرٕنۍ، پتہٕ نہٕ تتھ عبادتس پٮ۪ٹھ اعتبار کرُن کینٛہہ۔ تس تہٕ دپُن، خدایا، عبادت کر مےٚ دِ جنت۔ تس دپُن، نہ، مےٚ کٔرٕے نہٕ عبادتٕے۔ ہے، یُس 10 دۄہن چھُ نماز پران کنٹینیو، تٔمِس چھُ تیُتھ تکبر آسان، تیُتھ تکبر۔ اور یاد تھٲیِو، کائناتُک گۄڈٕنیُک گۄناہ چھُنہٕ قتل کینٛہہ، شرک کینٛہہ، کفر کینٛہہ، عناد کینٛہہ، حسد کینٛہہ، بدکاری کینٛہہ۔ کائناتُک گۄڈٕنیُک گۄناہ چھُ تکبر۔ سُہ گوٚو یُس شیطانن کوٚر، ازروُناس۔ کائناتُک گۄڈٕنیُک گۄناہ چھُ تکبر۔ ہے، تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ مولا علی فرماوان، عبادت کٔرۍ کٔرۍ، یِم نہٕ عبادتس پٮ۪ٹھ بھروسہٕ کران۔ یہِ چھِ یِہٕنٛز ڈیفینیشن تقواہس۔ اب آگے آئیے، شیخ حسن بصری کیٛاہ فرماوان؟ فرماوان، خدایس بغٲر مہٕ کر اختیارٕے کینٛہہ، یِہوٚے گوٚو تقوا۔ خدایس بغٲر مہٕ کر اختیارٕے کینٛہہ، یِہوٚے گوٚو تقوا۔ ابراہیم بن ادہم کیٛاہ فرماوان رحمہ اللہ؟ فرماوان، یِتھ پٲٹھۍ ظٲہِر چھُکھ سجاوان خلقن ہٕنٛدِ خٲطرٕ، یِتھے پٲٹھۍ سجاو بٲطِن مٲلکہٕ سٕنٛدِ خٲطرٕ۔ مولا علیس چھُ نیٚچُو، مولا علیس امام حسین، تس چھُ نیٚچُو امام زین العابدین، تس چھُ نیٚچُو امام باقر، تس چھُ نیٚچُو امام جعفر صادق۔ امام جعفر صادق چھُ پننٮ۪ن مُریٖدن منٛز لٲگِتھ چھُس بۄہرِ ٹاٹھ۔ اللہ۔ نہ، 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 قۭمتی لباس۔ قۭمتی لباس چھُ لٲگِتھ، قۭمتی لباس۔ امام جعفر صادقس، ییٚمِس مُتعلق امام اعظم ابو حنیفہن فرموو 80 وُہٕرۍ۔ عرض کوٚرُس، حضرت کٔژ وُہُر چھُکھ؟ فرمونکھ، 2 وُہُر چھُس۔ حضرت، ژےٚ چھُے ریش سفید، 2 وُہُر کیٛازِ چھُکھ؟ فرمونکھ، لولا سنتان لہلک النعمان۔ فرمونس، بوز ہو، کتابِ ورقس پٮ۪ٹھ تکبر کرن والہِ جوانا، کۭتیاہ ورق چھی پٔرمٕتۍ؟ کۭتیاہ ورق چھی پٔرمٕتۍ؟ امام اعظم ابو حنیفہ فرماوان، 3999 استادن نِش پٔرِتھ، اگر نہٕ زٲری آیے امام جعفر مرشدس نِش، ہلاک گٔیوس۔ ہلاک گٔیوس۔ ہلاک گٔیوس۔ ژےٚ چھُسے بہٕ بار بار ونان، ژٕ چھُکھ اہلِ اعتقاد۔ یہِ وتھ چھِ کرۭٹھ وتھ۔ یہِ چھَنہٕ سٲرٕے ایٚگزرسایزو سۭتۍ یہِ وتھ اند گژھان کینٛہہ، اند لگان اتھ وتہِ کینٛہہ۔ ژےٚ ووٚنُے مےٚ کٲنٛسہِ روحٲنی بُزرگس نِش گژھ، سُہ کری ایٚکس رے، ژےٚ تری فِکرِ ژےٚ منٛز کُس کُس عٲب چھُ، ژےٚ منٛز کُس کُس گۄناہ چھُ، ژےٚ منٛز کۄس کۄس غلطی چھِ۔ ژےٚ گژھی برونٛٹھ کنہِ کھڑا، علاج تہِ دی، تربیت تہِ کری، وتھ تہِ ہایی۔ امام اعظم تی فرماوان، مےٚ دِتۍ 2 ؤری امام جعفر صادقس نِش تہٕ نایہِ لوٚگُم تاپھ۔ ہے، تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ کیٛاہ فرماوان امام جعفر صادق؟ مُریٖدو کوٚر عرض، حضرت، تۄہہِ چھُو قۭمتی لباس لٲگِتھ، قۭمتی لباس۔ فرمونکھ، یہِ چھُ مخلوق خٲطرٕ، أنٛدرٕ کِنۍ لٲگِتھ بۄہرِ ٹاٹھ۔ فرمونکھ، سُہ چھُ خالقہٕ سٕنٛدِ خٲطرٕ۔ کُنہِ ساتہٕ چھُ عاشقس پتہٕ أنٛدرٕ بناوان بناوان یِژھ تہِ حالت گژھان۔ پر امام بیہقی، پر فاروق اعظم سٕنٛز روایت۔ فرماوان فاروق اعظم أچھ چھِ بِہِتھ، اورٕ آو جوان۔ کُس جوان؟ اللہ، اللہ، اللہ۔ أمِس چھِ لٲگِتھ حض نٲلۍ دُمہٕ سٕنٛز بستہٕ۔ دُمہِ سٕنٛز بستہٕ۔ شمس فقیرس توتہِ لباس اوس۔ شمس فقیرس اوس توتہِ لباس۔ أمِس ٲس لٲگِتھ دُمہِ سٕنٛز بستہٕ۔ ییٚلہِ یہِ آو، بیٚیہِ چھُ جوان۔ تاجدارن فرمو، انظروا الی ھذا الرجل۔ صحابو، ترٛٲیِو أمِس شخصس کُن نظر۔ قد نور اللہ قلبہ بنورہ۔ أمِس چھُ ظٲہرس منٛز دُمہِ سٕنٛز بستہٕ لٲگِتھ، مگر أنٛدرٕ چھُ أمِس دِل کوٚرمُت خۄدایَن پننہِ نوٗرٕ سۭتۍ۔ یا رسول اللہ۔ سرکار کی آمد۔ مرحبا۔ سردار کی آمد۔ مرحبا۔ اول کی آمد۔ مرحبا۔ آخر کی آمد۔ مرحبا۔ ظاہر کی آمد۔ مرحبا۔ باطن کی آمد۔ مرحبا۔ یہِ چھُ شیخ الاسلام پروفیسر ڈاکٹر محمد طاہر قادری صٲبن تہِ وِتھ ریفرنسز اوٚنمُت پننِس لٹریچرس منٛز تہِ یہِ کلام۔ حضورو فرمو پتہٕ فرمووُکھ، ہیو، یہِ چھُ سُہ جوان، یہِ اوس تیوٗت قۭمتی لباس لاگان، یوٗت نہٕ مکس منٛز کٕہٕنۍ لباس اوس قۭمتی لاگان۔ أمِس اوس مول موج امیر، یہِ اوس پننٮ۪ن دوستن تہِ چھاوان۔ آقا، یہِ کمہِ سۭتۍ گوس؟ آقا! یہِ کمہِ سۭتۍ گوس؟ ہے، تھوڑا جواب ؤنِو، آقا! کمہِ سۭتۍ گوس؟ آقا! یِہوٚے سبق چھُس بہٕ ونان دۄہس تہٕ راتس۔ کیٛاہ سا، یہِ کمہِ سۭتۍ گوس؟ عشق راوراوان سیٚدٮ۪ن سادن مسافر ناو پاوان شہزادٕ۔ عاشق گوٚو ماجہِ زن پٔتٕر مرحوٗم، سۄے زۄل کرِ تہٕ کوو۔ عشق چھُے تیز تلوارِ زنگہِ درون، سۄے زۄل کرِ تہٕ سُے چھۄکھے بلہِ تہٕ کوو۔ أمِس کٔمۍ اوس یہِ حال کوٚرمُت؟ وَن بَڑِ کٔمۍ؟ وۄنۍ کیٛاہ گوٚو تقویٰ؟ أسۍ چھِ تقویٰ پران وٕنکیٚس۔ تقویٰ گوٚو کیٛاہ؟ سیدنا فاروق اعظمن فرموو ابی بن کعبس، فرمووُس، ابی، تقویٰ کتھ ونان؟ دوٚپُن، حضرت، کنڈیو مٔنٛزۍ چھُکھ زن درٛامُت، کنڈیو مٔنٛزۍ چھُکھ پوٚکمُت۔ فرموونس، آ، پوٚکمُت ہے چھُس۔ کِتھ پٲٹھۍ چھُکھ پوٚکمُت؟ دوٚپُن، فتشمرت، فتشمرت۔ اتھ چھُ معنی حض یِتھ پٲٹھۍ لیکھان۔ فرماوان، دوٚپنس، مےٚ ؤتھۍ نا نٔرۍ۔ اکھ معنی چھُ یہِ، بیٛاکھ معنی کیٛاہ چھُ؟ بیٛاکھ معنی، اگر مےٚ رِدا ٲس، مےٚ ووٚتھ نا یِتھ پٲٹھۍ ووٚٹُم، لباس کھولُم ہیوٚر۔ تُہۍ چھِوا ییٚتہِ؟ پانس نے گژھِ کِہیٖنۍ، پانس کیٛاہ گژھِ؟ کوٚنٛڈ پھسہِ کتھ منٛز؟ یہِ تھوٚو یہِ ؤٹِتھ تہٕ درٛاوُس۔ گوٚو، بچنس چھِ ونان تقویٰ۔ کتھ، کتھ؟ بچنس۔ پتہٕ چھِ اتھ بچنس درجات۔ کیٛاہ چھُس؟ درجات۔ وارٕ بوٗزِو، کر سا مایِک کھڑا، بہٕ یِمہٕ اختتامس کُن۔ مستقیما۔ فرماوان، کتاب التعارفس منٛز چھُ مےٚ پوٚرمُت، کتاب التعارفس منٛز۔ قال محمد بن سنجان، التقویٰ۔ کینٛژھا خۄدایس بغٲر تہِ سورُے ترک کرُن، یہِ گوٚو تقویٰ۔ ہے، نِندرا کھٔژوٕ؟ یہِ کینٛژھا خۄدایس بغٲر تہِ سورُے ترک کرُن، تتھ کیٛاہ ونان؟ توجہ مہربٲنی کٔرِتھ، گُستٲخی معاف، گُستٲخی معاف۔ اکھ کتاب چھِ کتاب التعریفات، از برونٛٹھ آمٕژ تقریباً 700 ؤری، امام جرجانی سٕنٛز۔ تِم چھِ لیکھان تتھ منٛز تقویٰ کیٛاہ گوٚو۔ وارٕ بوٗزِو، فرمان، وقیل مجانبة كل ما يبعدك عن الله تعالى۔ پرٛٮ۪تھ کانٛہہ سُہ چیٖز یُس ژےٚ خۄدایس نِش دوٗر کری۔ کیٛاہ کری؟ دوٗر کری۔ تمہِ چیٖز نِش بچُن، اتھ کیٛاہ ونان؟ پٔکۍتو برونٛٹھ۔ یِژٕے یۄس تعریٖف چھِ یِم کران۔ فرماوان، التقوى في اللغة بمعنى الاتقاء وهو اتخاذ الوقاية۔ لُغتاً ہسا چھِ ونان تقویٰ بچاونس۔ کتھ؟ بچاونس۔ یِہوٚے بچاونُک سنٛز کرُن پنُن پان کمہِ تام چیٖز نِش، أتھۍ ہسا چھِ ونان تقویٰ۔ بیٛاکھ چھُ، وقیل ترک حظوظ النفس ومباینة النهي۔ ییٚمہِ چیٖز سۭتۍ نفسس میلہِ حظ۔ ییٚمہِ چیٖز سۭتۍ نفسس میلہِ حظ، سُہ چیٖز کرُن ترک، یِہوٚے ہسا گوٚو تقویٰ۔ وقیل ألا ترى في نفسك شيئا سوى الله۔ یہِ تقویٰ چھَنہٕ چٲنۍ تہِ میٲنۍ ہمت، یہِ گٔے ییٚمۍ سٕنٛز ہمت۔ یہِ چھِ فرماوان، تقویٰ ہسا گوٚو، ژےٚ گژھی نہٕ أنٛدرٕ نیٚبرٕ خۄدایس بغٲر اَتھے یُن کینٛہہ۔ تو یوٗت قرآن پوٚرمو، بہٕ چھُس پران کتاب التعریفات امام جرجانی، یہِ دپان أنٛدرٕ نیٚبرٕ گژھِ نہٕ خۄدایس بغٲر اَتھے یُن کینٛہہ۔ یہِ کیٛاہ غلطی کٔر أمۍ صوٗفی شٲعرن؟ أمۍ دوٚپ، أنٛدرٕ نیٚبرٕ بٔسِتھ پانے۔ أنٛدرٕ نیٚبرٕ بٔسِتھ پانے۔ ژےٚ سۭتۍ آو یار بہٕ ما زانہٕ۔ ہے، تۄہہِ کھٔژوٕ نِندٕر؟ أمۍ ووٚن نٹشلس منٛز، أمۍ ووٚن نٹشلس منٛز۔ شاٹ، بہٕ تہِ بوٗزِو۔ فرماوان وقیل، اتھ پٮ۪ٹھ کٔرۍزیو غور۔ ألا ترى نفسك خيرا من أحد۔ دپان تقویٰ گوٚو، یُس تہِ وٕچھان، پنُن پان سمجھِ نہٕ أہنٛدِ کھۄتہٕ بہتر کینٛہہ۔ ہے، پرٛژھِو سا مجدد الف ثانی شیخ احمد سرہندیس۔ دپان تقویٰ گوٚو، یُس عیٖسٲے پلین شیو کٔرِتھ، پینٹ شرٹ چھُ لٲگِتھ، یہِ سمجھُن پننہِ نِش بہتر۔ دوٚپُس، حضرت کِتھ پٲٹھۍ؟ دپان، ژٕ چھُکھ نا مُسلمان، ژےٚ کٔرِتھ نا گۄناہ، ژےٚ کتہِ چھے پتہ سزا بغٲر ترٛایہِ یَلہٕ کِنہٕ نہ؟ اگر أمِس عیٖسٲیِس وقتِ ٲخرس ایٖمان لوٚگُے سۭتۍ، یہِ چھُے سیوٚدُے جنتس، ژےٚ میلی عذاب۔ ییٚلہِ نہٕ عیٖسٲے ہٮ۪کہٕ ہن نِچہِ نظرِ وٕچھِتھ، سفید ریشس کِتھ پٲٹھۍ وٕچھو؟ پٔرِوٕ نٮ۪ماز، پٔرِوٕ نٮ۪ماز، گُستٲخی معاف، از غلطی معاف۔ مےٚ ووت 8 ؤری وَنان اُستادس، بہٕ نا پَرٕ واز، بہٕ نا پَرٕ واز، بہٕ نا پَرٕ واز۔ ہو کیٛازِ؟ واز نہ حظ چھُ بوزنٕے کانٛہہ، اورٕ حظ بوزان کرٛٮ۪کہٕ ناد۔ کرٛیٚمہِ شیخ نمبر ہار کِس میٖر صٲبنہِ کتھے، دوٚپُن میٲنِس باب صٲبس، از کُس چھُ واز بوزان، از گژھِ ژیٚٹِنۍ آسٕنۍ۔ از کُس چھُ پران کُس تہٕ بوزان کُس؟ پران کُس تہٕ بوزان کُس؟ بُزرگو نہ، وُنہِ چھُ سُل، جب جاگے تب سویرا۔ واپس پھیرِو، واپس پھیرِو، وُنہِ چھُ سُل، وُنہِ چھُ سُل، واپس پھیرِو۔ فرماوان، تقویٰ گوٚو، ژٕ گژھکھ نہٕ کٲنٛسے وٕچھُن نِچہِ نظرِ۔ گناہ سے نفرت گناہگار سے نہیں، کفر سے نفرت کافر سے نہیں، شرک سے نفرت مشرک سے نہیں، شراب سے نفرت شرابی سے نہیں، زنا سے نفرت زانی سے نہیں۔ کھٔژوٕ نِندٕر؟ اللہ اکبر۔ فرماوان وقیل الاهتداء بالنبي صلى الله عليه وسلم قولا فعلا۔ نبی سٕنٛزِ کتھِ پٮ۪ٹھ تہِ پکُن، نبی سٕنٛزِ وتہِ پٮ۪ٹھ تہِ پکُن، یِہوٚے کیٛاہ گوٚو؟ بُزرگو، ٲخری کتھ أزچہِ مجلسہِ ہٕنٛز۔ اللہ اکبر۔ قاضی ناصر الدین بیضاوی چھُ لیکھان، تقواہس چھِ ترٛےٚ درجہٕ۔ وَن بڑِ کٔژ؟ ترٛےٚ درجہٕ۔ ناراض ما گٔژھِو؟ نہ حظ۔ اَسہِ چھُنہٕ ترٛیٚیو درجو منٛز عوامس اکثرن کٕہٕنۍ۔ گۄڈٕنیُک چھُ تھوڑا تھوڑا، تَتھ منٛز تہِ چھُ مےٚ اکثر، ییٚلہِ بہٕ تجرُبہٕ چھُس کران، اوبزرو چھُس کران، تَتھ منٛز چھِ اکثر پھیلان۔ ترٛےٚ درجہٕ، أتھۍ پٮ۪ٹھ کرو اختتام۔ گۄڈٕنیُک درجہٕ گوٚو التجنب عن كل ما يؤثم۔ گۄڈٕنیُک درجہٕ، التوقي عن عذاب المخلد بالتبري من الشرك۔ گۄڈٕنیُک گوٚو پرٛٮ۪تھ کُنہِ تَمہِ چیٖز نِش بچُن، ییٚمہِ سۭتۍ یہِ ابداً ابدا ہیٚکہِ نارِ جہنمس دٔزِتھ۔ سُہ گوٚو شرک۔ کیٛاہ گوٚو؟ شرک۔ وٕچھ سا، شرکس چھُنہٕ اَکُے قٕسٕم۔ کٲشِر پٲٹھۍ أسۍ کرو خۄدایَس یوت سجدٕ، تٔمِس بغٲر کرو نہٕ کٲنٛسہِ۔ شرک چھُنہٕ یُتُے یوت خۄدایَس بغٲر کرو کٲنٛسہِ سجدٕ۔ شرک فی التحریم چھُ، شرک فی الالوہیت چھُ، شرک فی الذات چھُ، شرک فی الصفات چھُ، شرک فی الاسما چھُ، شرک فی الصفات، شرک فی الافعال، شرک فی الاسما۔ اَمہِ پتہٕ چھُ شرک فی التحریم، شرک فی التعظیم، شرک فی الحب۔ تۄہہِ پٔرمٕتٮ۪ن لیکھمٕتٮ۪ن کرٕ بہٕ رِکمنڈ اَکٕے بُک، شیخ الاسلام پروفیسر ڈاکٹر محمد طاہر القادری صٲبٕنۍ پٔرِو تُہۍ کتاب التوحید، تَتھ منٛز چھِ تٔمۍ سٲری شرکٕکۍ اقسام بیان کٔرمٕتۍ۔ تُہۍ چھِوا ییٚتۍ؟ اہن حظ۔ گوٚو گۄڈٕنیُک درجہٕ یہِ۔ تقریباً چھُ اَسہِ منٛز پرٛٮ۪تھ کانٛہہ شرکہٕ نِش بچان۔ یہِ گوٚو گۄڈٕنیُک درجہٕ۔ مگر اَتھ چھِ سٮ۪ٹھاہ اصلٲحی ضروٗرت۔ وٕچھن وٲلِس چھُنہ تۄہہِ گژھان؟ اہن حظ۔ کتھ کٔرِو۔ بوٗزِو۔ ییٚلہِ ٹنلہِ گرِ اپارِ چھُ تران، پتہٕ چھُ گژھان بٹس، مےٚ وٕچھ حظ اتھٕ۔ ہے، توجہ تھاو حظ۔ یہِ چھِ ٲخری کتھ۔ توجہ تھاو سا۔ وارٕ بوز، عقیدہ طحاوی پر، یہِ نہٕ کلہٕ پٮ۪ٹھ گژھی۔ أمِس چھِ وَنان عراف، وٕچھن وٲلِس، یُس پٔتِم کتھ وَنہِ، یُس بُتھِ وَنہِ، تٔمِس وَنان کٲہِن۔ یُس أمِس نِش گژھِ، وصدق بما یقول، پتہٕ دَپہِ، یہِ أمۍ ووٚن تہِ چھُ پوٚز، فقد کفر، أمۍ کوٚر کفر۔ ترٛیگام کیو، یہِ چھُ نمائندگان اجتماع۔ تمے چھُسو ونان، یُس گۄڈٕنیُک درجہٕ تقواہس چھُ، عقیدٕ گژھِ درست آسُن۔ عقیدٕ ہیٚچھِو، عقیدٕ پٔرِو، عقیدس کٔرِو اُستاذ۔ یہِ درجہٕ کٔرِو حٲصِل۔ تتہِ پٮ۪ٹھ دِژ مےٚ اکھ مثال، وٕچھن وٲلِس نِش گژھُن، کٲہِنس نِش گژھُن۔ دوٚیِم درجہٕ، التجنب عن كل ما يوصف بالفعل أو ترك حتى الصغائر۔ یڈٕے یٲژ نہٕ، خاندارنہِ نِش نۄگسنٕے یوت نہٕ، کھٮ۪ن چٮ۪نُے یوت نہٕ، کن تھاو سا پاک، أچھ تھاو سا پاک، اتھٕ تھاو سا پاک، کھۄر تھاو سا پاک۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ زٮ۪و تھاو سا پاک۔ ییٚلہِ یہِ سورُے کلہٕ پٮ۪ٹھ کھۄرنٹس تام تابع روزٮ۪س خۄدایس تہٕ خۄداے سٕنٛدِس، گوٚو تقوہُک دوٚیِم درجہٕ۔ کٔژِم گوٚو، کٔژِم؟ ترٛیٚیِم اوس قاضی ناصر الدین بیضاوی لیکھان، ترٛیٚیِم درجہٕ۔ أن يتنزه عما يشغل سره عن الحق۔ دپان، یۄس یہِ أنٛدرِم کائنات چھِ، أنٛدرِم کائنات، أنٛدرِم اِنسان، یُس چھُ أنٛدرِم اِنسان، دپان، اَتہِ کٔرِن یہِ حقس بغٲر سورُے نٮ۪بر، تَتھ چھِ وَنان تقویٰ۔ کَتہِ چھُس کَڑُن نٮ۪بر؟ کَمہِ منٛزٕ؟ کٔمِس بغٲر؟ حق کُس گوٚو؟ حق کُس گوٚو؟ سہل چھا؟ ژٕ وٕنہِ کَرَکھ اللہ اکبر، 10 خیالات آسنَے دِلَس منٛز۔ وۄنۍ کوٚت وٲژ تقوہٕچ کَتھ؟ وَن سا بَڑٕ کوٚت وٲژ؟ ترٛیگام کیو، بہٕ روزا یا نہ روزا؟ بہٕ واز پَرا یا نہ پَرا؟ یہِ کَتھ تھٲیزیو نقش کٔرِتھ۔ قرآن چھُ دَپان هدى للمتقين۔ قرآن چھُ ہدایت متقیس۔ قرآن کس ہدایت؟ چھا قرآن؟ یِہوٚے قرآن دپان أتھۍ سورہ بقرہس منٛز۔ دپان هدى للناس۔ قرآن چھُ ہدایت پرٛٮ۪تھ انسانس۔ قرآن چھُ ہدایت۔ یہِ گوٚو کنٹراڈکشن، یہِ گوٚو کنفلکٹ، یہِ گوٚو تضاد، یہِ گوٚو اختلاف۔ دوٚپُس خۄدایا، قرآن چھا ہدایت متقیس کِنہٕ پرٛٮ۪تھ انسانس؟ امام رازیَن لیٚچھ تفسیر کبیر، تٔمۍ دوٚپ، امیُک مطلب گوٚو، قرآنس منٛز چھُنہٕ کنفلکٹ، تضاد کینٛہہ، اختلاف کینٛہہ، کنٹراڈکشن کینٛہہ۔ امیُک مطلب گوٚو، انسان چھُ تٔسۍ ونان یُس متقی آسہِ۔ ہاے، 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 ہاے۔ گوٚو انسان کُس چھُ؟ یُس کیٛاہ آسہِ؟ گوٚو متقیس بغٲر چھُنہٕ کانٛہہ انسانٕے۔ یہِ گوٚو نا کلیئر؟ تھاو سا نظر، یہِ چھا انسان؟ یہِ کلہٕ؟ یہِ چھا انسان؟ یُس تۄہہِ مےٚ جسم چھُ وٕچھان، یہِ چھا انسان؟ یُس بہٕ تۄہہِ چھُ جسم وٕچھان، یہِ چھا انسان؟ تھاو نظر، پر روح المعانی، تفسیر آلوسی بغدادی، سُہ کیٛاہ لیکھان؟ یہِ چھو ٲخری کتھ چلان اَتے پٮ۪ٹھ تسلسل سان۔ سُہ کیٛاہ لیکھان؟ دپان، یُس یہِ دِل چھُ، دِل، دپان، یہِ چھُنہٕ ماز کینٛہہ۔ یہِ چھُنہٕ ماز۔ یہِ ؤری ووت مےٚ یی ونان جوانن، دِل نہ چھُ یہِ کینٛہہ۔ سُہ کیٛاہ لیکھان؟ دپان، اللطيفة النورانية الربانية۔ دپان، سُہ دِل چھُ نوٗرُک۔ سُہ دِل کمیُک چھُ؟ دپان، سُہ چھُ ربانی لطیفہٕ۔ اچھا، ٹھیٖک۔ دپان، التي محبط الانوار الالهية۔ دپان، تٔتھۍ دِلس منٛز چھُ وسان خداے سُنٛد نوٗر۔ اچھا، سا، بوٗزِو۔ وبها یکون الانسان انسانا۔ فرماوان، امی دِلہٕ سۭتۍ چھُ اِنسان بنان اِنسان۔ بزرگو، بہٕ نیرٕ بہٕ کرٕ اختتام۔ وۄلہٕ پرٛژھ جناب محمد رسول اللہ۔ کتھ کوٚت پٮ۪ٹھ اوس؟ جوانا بڑِ وَن کوٚت پٮ۪ٹھ؟ تاجدارِ کائنات، مسلم شریفُک حدیث، ابو ہریرہ کران روایت، فرماوان، کونوا عباد اللہ اخوانا، خداے سٕنٛدیو بندو، بٲے بٲے بٔنۍتو۔ المسلم اخو المسلم، مسلمان چھُ مسلمانس بوے۔ لا یظلمہ ولا یخذلہ ولا یحقرہ۔ نہ مہٕ کٔرِو مسلمان مسلمانس ظلم، نہ مہٕ کٔرِو مسلمان مسلمان رسوا، اور نہ مہٕ وٕچھِوس حقارت چہِ نظرِ، نہ مہٕ کٔرِوس حقارت۔ گوٚو کیٛاہ فرمووُکھ؟ التقوی ہاہنا، التقوی ہاہنا، التقوی ہاہنا۔ ترٛیٚیہِ لٹہِ کوٚر تاجدارِ کائناتن اشارٕ۔ حدیثٕکۍ لفظ، ویشیر الی صدرہ، الی صدرہ ثلاث مرات۔ ترٛیٚیہِ لٹہِ کوٚر تاجدارن دِلس کُن اشارٕ۔ فرموونس، صحابیو، تقوی چھُنہٕ ڈٮ۪کس پٮ۪ٹھ کینٛہہ، اتھس پٮ۪ٹھ کینٛہہ، کھۄرس پٮ۪ٹھ کینٛہہ، کمرس پٮ۪ٹھ کینٛہہ، سیٖنس پٮ۪ٹھ کینٛہہ۔ تقوی چھُ ترٛیٚیَن فرمونس، تقوی چھُ یتھ دِلس منٛز، یتھ دِلس منٛز، یتھ دِلس منٛز۔ کتھ کوٚت پٮ۪ٹھ ووت وۄنۍ؟ پرٛژھ تہٕ احد زرگرس۔ مےٚ چھُ یقیٖن تٔمۍ اوس نہٕ یہِ حدیث پوٚرمُت۔ وٕچھ تٔمۍ کیٛاہ ووٚن۔ دوٚپُن، دِلُک تقوی۔ دوٚپُن، دِلُک تقوی چھُ رِنٛدن درکار۔ رِنٛدٕ وَنان مردس۔ دوٚپُن، ایا دِلُک تقوی چھُ مردٕ سٕنٛز کٲم، یہِ چھےٚ نامردٕ سٕنٛز کٲم۔ یہِ دِل صاف کرُن۔ کیٛاہ کرُن؟ تٔمۍ ووٚن جناب لس خان فداہن تہِ یِہوٚے کتھ۔ تۄہہِ چھُو نا مُسند احمد پوٚرمُتُے؟ ییٖژاہ ییٚمہِ کھۄتہٕ بٔڑ مجلسے ٲس، حضرت وابسہ آو نا، حضوٗرو فرمووُس، "وَلہٕ یوٗرۍ، وَلہٕ یوٗرۍ۔" ییٚلہِ نزدیٖک ووت، فرمونس، "کیٛاہ دٔلیٖل؟ ژےٚ چھُے سوال کرُن، سوال وَنیو بہٕ یورے کِنہٕ اورے وَنکھ؟" مُسند احمدس منٛز۔